السلام علیکم دوستو، پروگرام کٔشیٖرِ درشن چھُس بہٕ تُہُنٛد میزبان حٲضِرِ خدمت۔ ناظرین، کٔشیٖرِ منٛز چھِ وۄنۍ واریاہ لُکھ زٔمیٖندٲری سۭتۍ سۭتۍ بارٕ تعدادس منٛز زٲژل چاروٲے تہِ رچھان، ییٚمہِ کِنۍ دۄدٕ کِس پٲداوارس منٛز کتہِ کور اضافہٕ سپُد۔ امہِ علاوٕ چھِ از کل وۄنۍ پٔرمٕتۍ لیکھمٕتۍ بے روزگار نوجوانن سۭتۍ سۭتۍ سانہِ ماجہِ بیٚنہِ تہِ اتھ شعبس منٛز مِلک پروسیسنگ یونٹ قٲیِم کٔرِتھ نہ صرف پننہِ باپتھ روزگار کماوان، بلکہِ چھِ امہِ پٮ۪ٹھ باقین تہِ روزگار دِوان۔ تہٕ محکمہٕ اینیمل ہسبنڈری ہٕنٛدِ طرفہٕ چھُ امہِ باپتھ یِمن مُختٔلِف سکیٖمن تحت مٲلی معاونت فراہم کرنہٕ یِوان۔ حالٕے کوٚر سٲنۍ کٔشیٖرِ درشن ٹیٖمن ضلع بانڈی پورہ کِس کلوسا علاقُک دورٕ، ییٚتہِ اسہِ أکِس مستوٗرات سۭتۍ مُلاقات سپُد، ییٚمۍ محکمہٕ اینیمل ہسبنڈری ہٕنٛدِ مدتہٕ سۭتۍ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرامس تحت اکھ مِلک پروسیسنگ یونٹ قٲیِم چھُ کوٚرمُت، ییٚتہِ یہِ دۄدس پروسیس تہٕ ویلیو ایڈیشن کٔرِتھ امہِ پٮ۪ٹھ پنُن روزگار حٲصِل چھےٚ کران۔ کٔشیٖرِ درشن کِس ٹیٖمس سۭتۍ کتھ کران کۭژاہ مطمئن چھِ یہِ مستوٗرات یہِ کار اپنٲوِتھ، ؤلِو بوزو۔ وٕنکیٚس چھِ سٲنۍ کٔشیٖرِ درشنٕچ ٹیٖم بنڈپوٗر ضلعہٕ کِس کلوسا گامس اندر موجوٗد، ییٚتہِ زن اسہِ سۭتۍ بریدہ جی چھِ، یِمو زن اکھ مِلک پروسیسنگ یونٹ قٲیِم کٔرِتھ نہ صرف پنُن روزگار چھِ حٲصِل کران، بلکہِ چھِ تِمو علاقس اندر اکھ مثال قٲیِم کٔرمٕژ۔ بریدہ جی چھِ اسہِ سۭتۍ موجوٗد، ؤلِو زانو یِمن نِش کر کوٚر یِمو یہِ مِلک پروسیسنگ یونٹ قٲیِم۔ خٲر مقدم چھُ تُہُنٛد سٲنِس پروگرامس منٛز۔ السلام علیکم۔ وعلیکم السلام۔ بریدہ جی، تُہۍ ؤنِو کہِ کِتھ پٲٹھۍ آو تۄہہِ یہِ خیال ذہنس منٛز کہِ مےٚ ہسا پزِ مِلک پروسیسنگ یونٹ قٲیِم کرُن؟ مےٚ وٕچھ، ییٚتہِ چھِ واریاہ زیادٕ بے روزگٲری۔ مان ژٕ، ییٚلہِ اِنسان گرِ چھِ بیٚہوان پٔرِتھ لیکھِتھ، پَتہٕ چھِ اِنسانَس وۄتھان دٮ۪ماغَس منٛز بُرٕ خیالات۔ تِم خیالات وۄتھنہٕ خٲطرٕ کوٚر مےٚ دٮ۪ماغَس منٛز پنٛنہِ جایہِ سونٛچ کہِ بہٕ کیٛاہ کَرٕ۔ مےٚ دوٚپ گۄڈٕ بہٕ گژھٕ پرٛایویٹ سکوٗلَس، بہٕ کَرٕ تَتہِ جاب۔ مگر تَتہِ ییٚلہِ مےٚ تَتھ سیلری پٮ۪ٹھ ترٛٲو نظر، مےٚ دوٚپ نہ، مےٚ گژھِ نہٕ اَتھ منٛز برابٔدی کینٛہہ۔ پَتہٕ کوٚر مےٚ پنٛنِس خانٛدارَس سۭتۍ مَشوَرٕ، مےٚ دوٚپمَس ہے بہٕ اَنہٕ گاو اَکھ، بہٕ رَچھَن گاو اَکھ۔ 2014 منٛز چھِ گژھان یہِ کَتھ۔ 2014 پٮ۪ٹھ پَتہٕ أنۍ مےٚ گاو اَکھ، تَتھ پٮ۪ٹھ کوٚر مےٚ پَنُن اَکھ لۄکُٹ ڈیری یوٗنِٹ کیٛاہ چھِ نہ قٲیِم۔ تہٕ رٔچھ مےٚ گاو اَکھ۔ تَس گایہِ پَتہٕ کوٚر مےٚ اَکھ پَنُن گَرٕ بَنوو مےٚ، مان ژٕ، کوٚر مےٚ گَرَس منٛز، بیٚیہِ أنۍ مےٚ تَتھ سۭتۍ زٕ گٲو بیٚیہِ۔ پَتہٕ گٔیَس بہٕ 2013 منٛز ژایَس بہٕ اینمل ہسبنڈری منٛز، تہٕ ییٚتہِ مےٚ تَتہِ IDDS scheme تحت تُل، تَتہِ تِمَن نِش تُل مےٚ یوٗنِٹ ترٛےٚ، تہٕ مےٚ دِژٕکھ تَتھ سَبسِڈی، تَتھ آیہِ مےٚ 270,000 رۄپیہِ سَبسِڈی۔ مےٚ أنۍ شےٚ گٲو، شٮ۪ن گٲوَن منٛز کوٚر مےٚ اَصٕل پٲٹھۍ پَنُن یوٗنِٹ قٲیِم۔ پَتہٕ ییٚلہِ مےٚ واریاہ زیادٕ دۄد اوس بَنان، بہٕ ٲسٕس دُکاندارَن کَران زارٕ پار، مےٚ رٔٹِو دۄد۔ أڑۍ ٲسۍ وَنان، أسۍ دِمَے 33 رۄپیہِ، أڑۍ ٲسۍ وَنان، بہٕ دِمَے 35 رۄپیہِ، أڑۍ ٲسۍ وَنان، أسۍ دِمَے 36 رۄپیہِ۔ پَتہٕ کوٚر مےٚ دٮ۪ماغَس منٛز سونٛچ، مےٚ دوٚپ، نہ، بہٕ کَرٕ ہا اَتھ پانَے کینٛہہ۔ مان ژٕ، مےٚ گوٚژھ نہٕ اَتھ کَرٕنۍ پیٚنۍ زارٕ پار لوٗکَن کینٛہہ، مےٚ نِیِو تُہۍ میون پرٛوڈَکٹ، تُلِو تُہۍ، یا یہِ میون دۄد تُلِو تُہۍ۔ پَتہٕ کٔر مےٚ کٲم، پَتہٕ کوٚر مےٚ HADB تحت تُل مےٚ اَکھ سکیٖم اَکھ، تَتھ منٛز أنۍ مےٚ AMC۔ 100 farmer سۄمبرٲے مےٚ پانَس سۭتۍ، بہٕ چھَس 100 فارمَرَن ہُنٛد دۄد رَٹان وٕنکیٚنَس، یِم 100 گٲو رَچھان چھِ۔ سُے فارمَرَن ہُنٛد دۄد سۄمبرٲیِتھ کوٚر مےٚ AMC قٲیِم، تَتہِ ٲسۍ مےٚ یِوان 1500، 1600 لیٖٹر دۄد۔ سُہ ٲسٕس بہٕ JKMPCLس دِوان۔ JKMPCL اوس مےٚ دِوان تَتھ دۄدَس ریٹ، مان ژٕ، بعضے ٲسۍ دِوان 40 رۄپیہِ باڑے، 42 باڑے، 38 باڑے، 33۔ پَتہٕ کٔر مےٚ دٮ۪ماغَس منٛز، مےٚ دوٚپ، نہ، اَتھ گوٚژھ مےٚ گژھُن پانَے مارکیٹِنٛگ تہِ تہٕ بیٚیہِ گوٚژھ مےٚ یہِ پانَے برٛونٛہہ کُن تہِ پَکُن یہِ دۄد۔ اَتھ منٛز سۭتۍ سۭتۍ آو مےٚ پَتہٕ ذہنَس منٛز، بہٕ کَرٕ کیٛاہ چھِ وَنان سٹاٹ، بہٕ کَرٕ بَناو کینٛہہ پَنُن پرٛوڈَکٹ۔ دۄد بَناو بہٕ، زامُت دۄد بَناو بہٕ، ژامَن بَناو بہٕ یا گٮ۪و بَناو بہٕ، تھٔنۍ بَناو بہٕ۔ تہٕ اَتھ سۭتۍ کوٚر مےٚ پَتہٕ، مےٚ کوٚر پَتہٕ ڈِپاٹمٮ۪نٛٹَس سۭتۍ بیٚیہِ رجوٗع، مےٚ ووٚن ڈِپاٹمٮ۪نٛٹَس کِنۍ پَنُن کَرٕ ہا بہٕ کینٛہہ۔ تَتہِ ووٚن مےٚ ڈِپاٹمٮ۪نٛٹ والٮ۪و، ژٕ کَر HADP through کَر ژٕ ایپلاے ویلیو ایڈِشَن خٲطرٕ۔ ییٚلہِ مےٚ ویلیو ایڈِشَن خٲطرٕ ایپلاے کوٚر، یِمو دِتُکھ مےٚ تمام ڈِپاٹمٮ۪نٛٹَس والٮ۪و ساتھ، DC صٲب میڈمہِ تہِ دیُت مےٚ ساتھ واریاہ، پنٛنیو نۄمو افسرو، چیٖف صٲبَن تہِ، LDO صٲبَن تہِ، پنٕنۍ VSن تہِ، تِمو کوٚرُکھ مےٚ صحیح سپوٹ۔ تِمو دوٚپُکھ مےٚ، أسۍ اَنَے ژےٚ ایپروَل، دِتُکھ مےٚ ایپروَل أنِتھ، پَتہٕ أنۍ مےٚ مِشیٖنٔری۔ مےٚ گٔے اَتھ منٛز 38 لَچھ رۄپیہِ خرٕچ، مگر تِمَن 38 لَچھَن منٛز دیُت مےٚ HADP through دیُت مےٚ ڈِپاٹمٮ۪نٛٹ 25 لَچھ رۄپیہِ۔ تَتھ منٛز دیُت مےٚ ڈِپاٹمٮ۪نٛٹَن منٛز اَکھ ہٮ۪ژ مےٚ یِژھ مِشیٖنٔری أنِتھ، بیٚیہِ أنۍ مےٚ گٲڑۍ تہِ۔ سُہ تہِ چھِ مےٚ بیٚیہِ، مان ژٕ، کوٚر مےٚ سورُے، بیٚیہِ کٔر مےٚ یہِ بِلڈِنٛگ کھڑا۔ مےٚ نِش چھِ وٕنکیٚنَس کَران ژور نفر کٲم۔ وۄنۍ تِمَن ژورَن نفرَن تہِ چھُ روزگار پَکان، مےٚ تہِ چھُ پَکان پَنُن روزگار۔ مےٚ چھِ ترٛےٚ بَچہِ پَکان أتھی پٮ۪ٹھ، گَرٕ تہِ پَکان۔ مان ژٕ، أسۍ چھِ وٕنکیٚنَس زٕ بٲژ أتھی سۭتۍ مُنسلِک۔ تو تۄہہِ چھُو HADP scheme تحت یہِ فٲیدٕ حٲصِل کٔرِتھ پَنُن روزگار حٲصِل کوٚرمُت۔ ییٚتہِ زَن أسۍ وٕچھان چھِ، ییٚتہِ چھِ مُختٔلِف مِشیٖنٔری لَگٲیِتھ۔ تُہۍ ہیٚکِو ؤنِتھ کہِ یِمَن ہٕنٛز کیٛاہ کٲم چھِ روزان؟ جی ہاں، بہٕ حظ وَنَے ژےٚ اَتھ کیٛاہ کٲم چھِ۔ یہِ حظ چھِ BMC، یَتھ منٛز حظ چھِ روزان دۄد 5 دۄہَن، 6 دۄہَن کوٗلِنٛگ پٮ۪ٹھ۔ تُہۍ حظ ہیٚکِو وٕچھِتھ تہِ وٕنکیٚنَس، یَتھ منٛز حظ چھِ کیٛاہ دۄد وٕنکیٚنَس موٗجوٗد، اَتھ حظ چھِ کیٛاہ آیِس گوٚمُت۔ اگر حظ یوٗت دۄد فرٛجَس منٛز تھاوو یا فرٛیٖزرَس منٛز تھاوو، سُہ نہ حظ روزِ نہٕ کامیاب کِہیٖنۍ۔ یَتھ منٛز حظ چھِ یہِ کامیاب۔ یَتھ حظ چھِ وَنان پاسچرایزر۔ ییٚمہِ سۭتۍ حظ چھُ دۄد گژھان اَسہِ بایِل، مان ژٕ، 90 ڈگری تہِ نیران دۄد تہٕ 40 ڈگری۔ 90 ڈگری دۄد حظ چھِ اَسہِ لَگان ژامنہِ تہٕ یہِ حظ چھِ لَگان 40 ڈگری دۄد حظ چھِ اَسہِ لَگان زامُت دۄدَس۔ یَتھ حظ چھِ وَنان ہوموجنایزر۔ یہِ حظ چھِ لَگان دۄد، مان ژٕ، دۄدَس منٛز حظ چھِ آسان مۄچَر وۄچَر کینٛہہ پھٕٹراونَس لَگان، یا کٲنٛسہِ سُہ دۄد حظ چھِ آسان لوٚگمُت پٮ۪ٹھٕ سُہ مَلٲیِچ، پَتہٕ چھِنہٕ سُہ ہٮ۪کان ؤتھِتھ، سُہ چھِ روزان یِتھَے کٔنۍ۔ ییٚمہِ سۭتۍ حظ چھِ سُہ پھٕٹراوان، اَمہِ سۭتۍ حظ چھِ لَگان دۄدَس مۄٹھ، اَمہِ سۭتۍ حظ چھِ دۄدَس بَنان کالٹی اَصٕل۔ یَتھ حظ چھِ وَنان ڈَمپ ٹینک۔ ییٚلہِ حظ یورٕ یہِ دۄد وۄد ہُرِ اَسہِ سورُے کینٛہہ، سُہ حظ چھِ أسۍ کَران یَتھ ڈَمپ ٹینکَس منٛز جمع، پَتہٕ حظ چھِ أسۍ ہٮ۪کان سۄ بٲتلَن منٛز فِل کٔرِتھ، سُہ حظ چھِ ہٮ۪کان أسۍ مارکیٹَس نِتھ۔ یَتھ حظ چھِ وَنان یہِ پٔنیٖر کٔر۔ یَتھ منٛز حظ چھِ أسۍ ژامنہِ خٲطرٕ بَناوان دۄد، ترٛاوان دۄد، یَتھ منٛز أسۍ کَلچَر وَلچَر چھِ ترٛاوان، یَتھ منٛز أسۍ دۄد چھِ پھاٹوان، یَتھ ژامَن چھِ بَنان۔ یَتھ حظ چھِ وَنان فِلَر۔ اَمہِ سۭتۍ حظ چھِ أسۍ دۄد کَران کَپَن منٛز فِل، کیٛاہ چھِ وَنان، پَتہٕ حظ کَران سیٖلِنٛگ ویٖلِنٛگ تہٕ کَران یہِ تُلان تہٕ ترٛاوان ہور۔ یَتھ حظ چھِ وَنان پٔنیٖر یہِ پرٛٮ۪سَر۔ ییٚلہِ حظ ژامَن وامَن چھِ بَناوان، پَتہٕ حظ چھِ اَتھ ژامنہِ آسان آب واب زیادٕ، سُہ حظ چھِ اَمی سۭتۍ نیران نٮ۪بَر تَتھ، تہٕ سُہ حظ چھِ بَنان کالٹی واجِنۍ ژامَن۔ کٲشِر پٲٹھۍ خٔریٖدارَس چھُنہٕ دھوکہٕ لَگان کہِ اَتھ چھا آب زیادٕ کِنہٕ ژامَن چھِ زیادٕ۔ یَتھ حظ چھِ وَنان کٲڈ ایگریگیٹر، یَتھ منٛز حظ چھِ زامُت دۄد بَناوان۔ اَتھ منٛز حظ چھِ 3 گٲنٛٹَن اَندَر اَندَر حظ چھِ گژھان اَتھ منٛز 400 ڈَبہٕ تیار۔ اگر أسۍ پرٛوڈَکشَنٕچ کَتھ کَرو، کوتاہ پرٛوڈَکشَن چھِ أکِس دۄہَس گژھان؟ اَسہِ حظ چھِ دِوان دۄہَس 1500 لیٖٹر دۄد۔ 1500 لیٖٹر دۄد۔ اَہَن حظ۔ مارکیٹِنٛگ ہٕنٛز اگر کَتھ کَرو، مارکیٹِنٛگ کِتھ پٲٹھۍ چھِو تُہۍ کَران؟ کٕنان کِتھ کٔنۍ چھِو؟ أسۍ حظ چھِ کٕنان رِٹیلَس منٛز تہِ تہٕ بیٚیہِ چھِ کٕنان ویرایٹیَن منٛز تہِ۔ ویرایٹیَن منٛز تہِ۔ اَہَن حظ۔ تۄہہِ چھا باسان یہِ کار اَپنٲیِتھ چھِو تُہۍ مطمئن پنٛنہِ جایہِ؟ شُکُر الحمدللہ۔ اَمہِ سۭتۍ حظ چھِ، مان ژٕ، اَکھ حظ چھِ میلان اِنسانَس اَکھ سکوٗن کہِ ییٚلہِ کامہِ سۭتۍ چھِ روزان مُنسلِک۔ اگر حظ اِنسان بیکار روزِ، تٔمۍ سُنٛد دٮ۪ماغ حظ چھُ شیطان سُنٛد گَرٕ بَنان۔ تَس حظ چھِ فِتنہٕ وۄتھان دٮ۪ماغَس منٛز، ہُہ یہِ۔ ییٚلہِ حظ کامہِ سۭتۍ چھِ روزان مُنسلِک اِنسان، تَمہِ سۭتۍ حظ چھِ اِنسان واریاہ یہِ گژھان خۄش کہِ مےٚ تہِ زیٖنۍ رۄپیہِ 10، بہٕ ہٮ۪کہٕ پنٛنہِ رۄپیہِ 10 پنٛنہِ آیہِ خرچٲیِتھ یا پنٛنٮ۪ن بَچَن لٲگِتھ یا پنٛنِس گَرَس لٲگِتھ۔ اَمہِ سۭتۍ حظ چھَنہٕ ماتحتی روزان کِہیٖنۍ۔ مان ژٕ، بیٚیہِ حظ چھِ، مان ژٕ، یُس پٔرِتھ لیکھِتھ آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ حظ چھُ وٕنکیٚنَس بہتر تہٕ افضل سُہ تُلِن ڈِپاٹمٮ۪نٛٹَن چَن یِمَن سِکیٖمَن۔ وٕنکیٚنَس چھِ واریاہ سِکیٖم HADP through یِوان، سُہ تُلِن یِمَن سِکیٖمَن ہُنٛد فٲیدٕ، تِم ؤسِن اَتھ بازرَس منٛز۔ تہٕ وۄنۍ اگر آمدٔنی ہٕنٛز کَتھ کَرو أسۍ، کۭژاہ آمدٔنی چھِ تۄہہِ أکِس رٮ۪تَس یِوان؟ مےٚ چھِ أکِس رٮ۪تَس یِوان لگ بگ، لگ بگ چھِ مےٚ یِوان 2-2.5 لَچھ رۄپیہِ آمدٔنی۔ تَتھ پٮ۪ٹھ چھِ مےٚ، مان ژٕ، را مٹیٖریل لَگان اَتھ، بیٚیہِ چھِ مےٚ یِم لیبر چھِ مےٚ، یِم مےٚ سۭتۍ کٲم چھِ کَران، تِمَن ہٕنٛز خرچات چھِ وٲلِتھ چھِ مےٚ بَچان سورُے کینٛہہ، خرچات ورچات وٲلِتھ چھِ مےٚ بَچان پانَس 75,000 پٮ۪ٹھ 65,000 تامَتھ۔ کُنہِ رٮ۪تہٕ چھِ اَپ گژھان، کُنہِ رٮ۪تہٕ چھِ گژھان ڈاوُن، تِکیٛازِ اَتھ منٛز چھِ اَسہِ آسان کینٛہہ گوٹ ڈرٛایِنٛگ پٮ۪ٹھ، یا کُنہِ جایہِ چھِ گژھان دۄد اَپ، کُنہِ ساتہٕ چھِ گژھان ڈاوُن۔ کُنہِ ساتہٕ چھِ یِوان 1500 لیٖٹر دۄہَس، کُنہِ ساتہٕ چھِ یِوان 1200، کُنہِ ساتہٕ چھِ یِوان 1300۔ تہٕ اَتھ چھِ روزان اَپ ڈاوُن یہِ اِنکَمَس۔ رٮ۪تَس اگر أسۍ خرچٕچ کَتھ کَرو، خرٕچ کوٗتاہ چھِ یِوان؟ بہٕ حظ چھَس دِوان خرچہٕ یِمَن پانٛژَن نفرَن حظ چھِ مےٚ گژھان ایٚپراکسِمیٹلی 55,000 رۄپیہِ چھَس بہٕ یِمَن دِوان۔ تہٕ بیٚیہِ حظ چھِ مےٚ پَتہٕ یِوان را مٹیٖریل، مطلب یہِ کہِ یِم، مان ژٕ، یِم ڈَبہٕ چھِ یا پاوچِنٛگ چھِ، باقٕے چیٖز چھِ، کَلچَر چھِ، یِم یِم آیٹَم چھِ، یِمَن حظ چھِ مےٚ لَگان رۄپیَس 10-30,000۔ سورُے خرچات وٲلۍ، اٮ۪لیکٹِرٛسِٹی بِل، مطلب آبٕچ بِل چھِ یا باقٕے چیٖز، یا کُنہِ ساتہٕ چھِ کانٛہہ مِشیٖنٔری خراب گژھان، تَتھ چھِ تَمِچ خرچات تہِ چھِ یِوان۔ تہٕ یہِ خرچات ورچات وٲلِتھ حظ چھِ مےٚ بَچان 75,000 ٹُو 65,000 پٔر رٮ۪تہٕ، یُتھ، مان ژٕ، دۄدَس یہِ آسہِ فٕلو۔ پرٛٮ۪تھ کُنہِ کارَس چھِ پَنٕنۍ پَنٕنۍ چیلنجز آسان۔ تۄہہِ پیٚیا یَتھ کارَس منٛز کانٛہہ یُتھ کانٛہہ چیلنج فیس کَرُن؟ یہِ حظ چھِ دٮ۪ماغ سیٹ اپ۔ ییٚلہِ دٮ۪ماغ آسہِ نہٕ سیٹ اپ کُنہِ تہِ کامہِ خٲطرٕ، تَمہِ ساتہٕ حظ چھِنہٕ باسٲنی کانٛہہ چیلنج، یہِ چھِ مےٚ چیلنج۔ بَس اَتھ منٛز چھِ یِژٕے حظ گژھان اَتھ کارَس منٛز کٲم، اَتھ منٛز چھِ رِشتہٕ دٲری ژھٮ۪نان۔ مان ژٕ، اَتھ چھِنہٕ یِوان رِشتہٕ دارَن ہُنٛد گژھنَس فٕرصت کِہیٖنۍ، باقٕے چھِنہٕ اَتھ پریشٲنی کِہیٖنۍ تہِ نہٕ۔ پٔتِم 2 رٮ۪تھ وٲتِو تۄہہِ یہِ کار اَپنٲیِتھ، تہٕ تُہۍ ؤنۍتو، تُہۍ کوتاہ مُطمعین چھِو تُہۍ یہِ کار اَپنٲیِتھ؟ تُہۍ چھِوا پنٛنہِ جایہِ مُطمعین کِنہٕ نہ، یہِ کار روٗد مےٚ ٹھیٖک؟ شُکُر الحمدللہ، یہِ چھِ واریاہ زیادٕ اَصٕل کار۔ مان ژٕ، اَتھ منٛز چھِ کٲشِر پَنُن یہِ دۄد ہن چھِ، یہِ چھِ اِنسان پانَے کَران مارکیٹ۔ یُس دۄدَس پونٛسہٕ أسۍ، مطلب، 30 رۄپیہِ زینان چھِ یا 35 رۄپیہِ چھِ زینان، یہِ چھِ اَسہِ پنٛنہِ اَتھٕ منٛزَے نیران 50 رۄپیہِ۔ ہُہ، یہِ چھِ، مان ژٕ، یِتھ کٔنۍ صُبحٲے گاڑِ وول چھِ گژھان گٲڑۍ ہٮ۪تھ پمپَس پٮ۪ٹھ، تَتہِ چھِ ژھانٛڈان سُہ پیٹرول۔ یِتھَے کٔنۍ چھِ یہِ ساروِیَن، غریٖبَن ہٕنٛز نیٖڈ تہِ تہٕ أمیٖرَن ہٕنٛز تہِ۔ اگر کانٛہہ 500 زینہِ دۄہَس، تَس تہِ چھِ صُبحٲے اَنُن دۄدٕ کِلوٗ۔ اگر کانٛہہ 10,000 زینہِ دۄہَس، تَس تہِ چھُ اَنُن دۄدٕ کِلوٗ۔ یہِ چھِ وٕنکیٚنَس پرٛٮ۪تھ کُنہِ گَرٕچ ضروٗرت۔ بہٕ چھَس واریاہ مُطمعین کہِ مےٚ چھُ خۄدا صٲبَن دیُت مےٚ یُتھ کار کہِ، مان ژٕ، مےٚ گژھِ اللہ تعالیٰ اَتھ منٛز برکت کَرُن۔ بہٕ چھَس واریاہ خۄش۔ اگر أسۍ کَتھ کَرو فیوٗچر پٕلان، فیوٗچر پٕلان کیٛاہ چھُ؟ تُہۍ چھُوا یَژھان یہِ کاربار بَڑاوٕ بہٕ برٛونٛہہ کُن؟ اِنشاء اللہ چھُ، مےٚ چھُ پنٛنہِ جایہِ پٕلان کہِ بہٕ بَڑاو یہِ کاربار، بیٚیہِ بَڑاو بہٕ تھوڑا ڈیری تہِ پَنُن۔ مان ژٕ، مےٚ چھِ وٕنکیٚنَس شےٚ گٲو، مان ژٕ، بہٕ کَرٕ یِم 10ن منٛز یہِ تبدیٖل، بیٚیہِ کَرٕ بہٕ یَتھ منٛز تہِ اَکھ بَناو بہٕ یَتھ، مان ژٕ، فٕلیوَر دِمہٕ بہٕ اَتھ، بیٚیہِ بَناو بہٕ آیِس کرٛیٖم، بیٚیہِ کھویا وویا، مان ژٕ، سافٹی وافٹی بَناو بہٕ، بہٕ کَرٕ اَتھ اَصٕل، مان ژٕ، کٲشِر پٲٹھۍ، مےٚ گژھِ نیرٕنۍ ڈیلی مارکیٹِنٛگ گژھِ مےٚ گژھٕنۍ، بیٚیہِ گژھِ مےٚ روزُن اَتھ ڈیلی، مان ژٕ، یہِ رِٹین تہِ گژھِ مےٚ، مان ژٕ، اگر بہٕ صُبحٲے دۄدَس 10 کویِنٹَل چھَس کٕنان یا 4 کویِنٹَل چھَس کٕنان، تَتھ منٛز گژھٕ بہٕ 2 کویِنٹَل گَرِ تہِ کٕنٕنۍ، مان ژٕ، پنٛنٮ۪ن پرٛوڈَکٹَن منٛز، یِم بہٕ، مان ژٕ، ڈیلی یوٗز خٲطرٕ کَرٕ۔ بِلکُل۔ یُس سون بے روزگار یوٗتھ گَرَس منٛز بِہِتھ چھِ، تِمَن خٲطرٕ کیٛاہ میسیج روزِ تُہٕنٛز؟ میٛٲنۍ میسیج چھِ یِژٕے یٲژ، تِم نیرِن نٮ۪بَر، تِم وٕچھِن ویب سایٹَن پٮ۪ٹھ، واریاہ سِکیٖم چھِ، واریاہ، مان ژٕ، نۄم چھِ، یِم HADP through چھِ واریاہ وٕنکیٚنَس ایٚگرِکَلچَر وٲلۍ تہِ چھِ دِوان، اینِمٕل ہَسبَنٛڈری وٲلۍ تہِ چھِ دِوان، فلوریکَلچَر وٲلۍ تہِ چھِ دِوان۔ اگر تِم سٲری اَتھ سِکیٖم یا شیٖپ یِم ڈِپاٹمٮ۪نٛٹ وٲلۍ تِم تہِ چھِ دِوان، اگر یِم سٲری تُلَن اَتھ، یِمَن سِکیٖمَن تُلَن فٲیدٕ، مےٚ چھُنہٕ باسان کانٛہہ روزِ بے روزگار۔ ناظریٖن، تۄہہِ وٕچھِو کہِ بریٖدا جی کۭژاہ مطمئن چھِ یہِ کار اپنٲیِتھ۔ سرکارس نِش چھِ مُختٔلِف سکیٖم۔ سٲنِس پٔرمٕتِس لیکھمٕتِس نوجوانس چھِ کُنہِ نتہٕ کُنہِ سکیٖمہِ ہُنٛد انتخاب کٔرِتھ پنُن روزگار حٲصِل کرُن۔ ناظریٖن، حالٕے کوٚر سٲنۍ کرشی درشن ٹیٖمن ضلع بانڈی پورہ کِس گُنڈی دٔچھُن علاقُک دورٕ، ییٚتہِ اَسہِ أکِس تعلیٖم یافتہٕ نوجوانس سۭتۍ مُلاقات سپُد، ییٚمۍ محکمہٕ ایگریکلچر کہِ وساطت تہٕ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرامس تحت اکھ کسان خدمت گھر قٲیِم چھُ کوٚرمُت، ییٚتہِ یہِ زمیٖندارن سرکار کہِ طرفہٕ آیتن تھاونہٕ آمژن مُختٔلِف سکیٖمن باپتھ آن لاین ایپلاے کرنٕچ سہوٗلت فراہم کرنہٕ علاوٕ بیٲلۍ، کھادٕ، ادویات تہٕ باقی زمیٖندٲری منٛز درکار چیٖز دٔستیاب تھٲوِتھ امہِ پٮ۪ٹھ پنُن روزگار حٲصِل چھُ کران۔ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران کوتاہ مطمئن چھُ یہِ نوجوان یہِ کار اپنٲیِتھ، ؤلِو بوزو۔ آز چھُ سون کرشی درشن کوٚڑمُت دٔچھُن گۄنڈس اندر، تہٕ ییٚتَس أسۍ کھڑا چھِ، یہِ چھُ علاقہٕ بانڈی پورہ یِوان، تہٕ اَسہِ سۭتۍ چھِ عامر شمروز، یِمو ییٚتہِ اکھ کِسان گرٕ چھُ ترٛوومُت۔ یہِ چھُ اکھ نوٚو کانسیپٹ اکھ، تہٕ یِمن نِش زانو أسۍ ییٚتہِ کِسان گرس مُتعلِق، ییٚتہِ کیٛاہ فیسلٹیٖز چھےٚ پرٛووایڈ کرنہٕ آمژٕ زٔمیٖندارن خٲطرٕ، تہٕ بیٚیہِ زانو أسۍ یِمن نِش یہِ تہِ زِ یَتھ کوتاہ کال گوٚو ترٛٲمٕتِس۔ بہٕ چھُس کران وٕنکیٚنَس حظ کٲم، ایز اے کرشی اُدیمی فرام پنچایت برار بانڈی پورہ حظ۔ یۄس اکھ نوٹِفِکیشن حظ، یُس چیٖف ایگریکلچر آفِس بانڈی پورہ پٮ۪ٹھ آیہِ، یَتھ منٛز مےٚ ایپلاے کوٚر، پَتہٕ گوٚو أسۍ سِلیکٹ حظ۔ تَمہِ پَتہٕ دِتُکھ اَسہِ فِکسٕڈ ایسٹ لگ بگ 8 لَچھَن ہُنٛد حظ۔ صحیح۔ اہن حظ، یَتھ منٛز اَسہِ کمپیوٗٹر چھِ یِوان، بیٚیہِ چھِ کیاسِک مِشیٖن چھِ یِوان، بیٚیہِ چھِ LCD حظ یِوان، بیٚیہِ چھِ ساینیج، بیٚیہِ چھِ پاور سِسٹَم حظ، بیٚیہِ تہِ باقٕے واریاہ اِکوِپمٮ۪نٛٹٕس دِتِکھ۔ تَمہِ پَتہٕ دِتِکھ اَسہِ اورٕ حظ لایسَنس پرٛووایڈ حظ کَرٮ۪کھ اَسہِ، یَتھ منٛز سیٖڈ لایسَنس چھِ، فٔٹلایزَر لایسَنس چھِ، پیسٹسایڈ لایسَنس چھِ، بیٚیہِ دِتُکھ اَسہِ اَتھ سۭتۍ حظ CSC IDs، ییٚمہِ سۭتۍ أسۍ فارمَرَن سٔروِس چھِ دِوان حظ۔ کانٛہہ تہِ آن لاین ایپلِکیشن اگر یِمَن آسہِ بَرٕنۍ، سُہ ہیٚکہِ ییٚتہِ حظ بٔرِتھ حظ۔ کوتاہ کال گوٚو یہِ چَلان؟ اَتھ گوٚو یَتھ حظ ؤری حظ چَلان۔ البتہ یُس مےٚ یَتھ ایڈ حظ کوٚر، یہِ فٔٹلایزَر تہٕ بیٚیہِ سیٖڈٕس، بیٚیہِ پیسٹسایڈٕس، اَتھ گوٚو اَسہِ لگ بگ یِہوٚے ؤری حظ، مارچ۔ عامر صٲب، لگ بگ گوٚو تۄہہِ اکھ ؤری یَتھ چلاوان، تہٕ کیٛاہ صوٗرت حال چھو باسان تۄہہِ ییٚمہِ کِسان گرٕچ، بیٚیہِ یِم یَتھ علاقَس سۭتۍ وابستہٕ سٲنۍ زٔمیٖندار چھِ، تہٕ تِمَن کوتاہ فٲیدٕ ووت اَمہِ سۭتۍ؟ اَمہِ برونٛٹھ حظ اوس پٮ۪وان تِمَن گژھُن باقیَن گامَن منٛز حظ، باقیَن دفترَن منٛز حظ۔ وۄنۍ چھِ یِمَن پنٛنِسٕے پنچایتَس منٛز حظ، پنٛنِس گامَس منٛز حظ سٲری سہوٗلیات حظ۔ وَن سٹاپ سولوٗشَن چھِ وَنان یَتھ، for agriculture and allied sector۔ صحیح۔ اہن حظ۔ تہٕ ییٚمہِ ساتہٕ زَن تہٕ أسۍ زٔمیٖندارَن ہٕنٛدِ حوالہٕ کَتھ کَرو، چوٗنٛکہِ مُختٔلِف پرٛابلِمٕز چھِ آسان، چاہے سُہ یہِ أسۍ مٮ۪وٕ سون چھُ، اَتھ منٛز چھِ یِوان مُختٔلِف بٮ۪مارِ کھَسان، خاص کر اگر أسۍ ییٚمہِ موسمٕچ کَتھ کَرو، وٕنکیٚنَس چھِ ییٚتھۍ منٛز سِکیب لَگان سٲنِس مٮ۪وَس، یا زٔمیٖندٲری ہِنٛدِ بیول چھُ وَوُن، یا مُختٔلِف سیٖڈ چھُ یہِ آسان یِمَن گَرَن پٮ۪ٹھ دٔستیاب۔ تہٕ یوٚتامَتھ زَن تہٕ أسۍ فیسلٹیٖزَن ہٕنٛز کَتھ کَرو، تہٕ کۄس کۄس فیسلٹی چھو تۄہہِ تھٲومٕژ یِمَن ییٚتہِ؟ اگر اَسہِ کَتھ حظ کَرو أسۍ، اگر أسۍ چھِ دِوان ییٚتہِ حظ ایٚکٕسپٲرٹ ایڈوایس، مطلب اگر سووِنٛگ سے لے کر ہارویسٹِنٛگ تک اگر کانٛہہ تہِ پرٛابلِم آسہِ زٔمیٖندارَس، سُہ یی اَسہِ سۭتۍ۔ أسۍ چھِ ایگریکلچر ڈِپارٹمنٹَس سۭتۍ حظ مُنسلِک، أسۍ چھِ تِمَن سۭتۍ کَنیکٹ حظ روزان۔ تِمَن پرٛابلِمٕز چھِ آسان، تِم چھِ اہن حظ۔ تِمَن سۭتۍ سالوٗ کران۔ اہن حظ، تِم چھِ یور حظ یِوان، أسۍ چھِ کَنیکٹ حظ روزان ایگریکلچر ڈِپارٹمنٹ سۭتۍ، KVK department سۭتۍ چھِ أسۍ، بیٚیہِ سُکاسٹَس سۭتۍ تہِ چھِ أسۍ کَنیکٹ حظ۔ یُس تہِ تِمَن پرٛابلِم آسہِ، أسۍ چھِ تِمَن حظ وَنان، تِم چھِ سوزان تورٕ سولوٗشَن حظ۔ أسۍ چھِ وَنان فارمَرَن، اگر مےٚ تہِ آسہِ ییٚتِس پرٛابلِم یہِ کینٛہہ پَتہ، بہٕ چھُس وَنان زٔمیٖندارَن، اگر نہٕ مےٚ پَتہ آسہِ کینٛہہ، بہٕ چھُس کَران ایگریکلچر ڈِپارٹمنٹَس حظ تَتھ بارَس منٛز۔ وٕنکیٚنَس کیٛاہ کیٛاہ چھُ ییٚتہِ اَسہِ، اگر أسۍ اِکوِپمٮ۪نٛٹٕنۍ حوالہٕ کَرو، چوٗنٛکہِ کمپیوٗٹر تہِ گژھِ آسُن ییٚتہِ زٔمیٖندارَن ہٕنٛدِ خٲطرٕ، اگر زَن تِمَن کانٛہہ مسلہٕ آسہِ، پَتہٕ چھُ سُہ مٲہرَن ہٕنٛدِس نوٹسہِ منٛز تِمَن سُہ اَنُن، تِم فیسلٹیٖز چھا ییٚتہِ دٔستیاب؟ مےٚ چھِ تقریٖباً ییٚتہِ حظ 700 فارمر رجسٹر حظ کٔرمٕتۍ، بیٚیہِ چھِم 400 دَکٕش کِسان سرٹِفِکیٹ جنریٹ کٔرمٕژ۔ اگر أسۍ وٕنکیٚنٕچ وقتٕچ کَتھ کَرو، یَتھ منٛز چھُ سٲنِس زٔمیٖندارَس آسان ادوِیاتَن ہٕنٛز ضوٚرَتھ، تِم چھِ یَتھ وَنان أسۍ باغ دَوا چھِ أسۍ وَنان، یا کھادِ ہٕنٛز چھےٚ ضروٗرت، تہٕ یِم چیٖز چھا ییٚتہِ دٔستیاب؟ سورُے حظ، کھاد تہِ چھِ ییٚتہِ ایویلیبٕل حظ، پیسٹِسایڈٕز تہِ چھِ ایویلیبٕل تہٕ بیول تہِ چھِ ایویلیبٕل ییٚتہِ۔ برونٛہہ کُن کیٛاہ پروگرام چھُ تۄہہِ، یُس یہِ کِسان گَرٕ تۄہہِ چھُو، تِکیٛازِ وٕنہِ چھُ یہِ نٔویٖنَے نٔویٖنَے چھُ یہِ، تہٕ کیٛاہ چھُ پروگرام تۄہہِ برونٛہہ کُن؟ اِنشاء اللہ برونٛہہ کُن حظ چھِ یہِ بَڑاوُن یہِ۔ اِنشاء اللہ، یہِ اوس اَسہِ تھوٚو اَسہِ، اگر اَسہِ یہِ اوس پیسٹِسایڈ 10 بٲتلہٕ آیہِ، برونٛٹھ ٲس آسان اِنشاء اللہ 20 بٲتلہٕ حظ۔ صحیح، صحیح۔ اَہَن حظ۔ تہٕ اَسہِ ؤنۍتو، تۄہہِ کوٗتاہ پوٚرمُت چھُ؟ اَسہِ چھِ گرٛیجویشَن حظ کٔرمٕژ، تَمہِ پَتہٕ کوٚر اَسہِ ہارٹیکلچرَس منٛز ڈِپلوما، سُکاسٹ وڈورا سوپورَس منٛز حظ۔ یِم زَن سٲنۍ پٔرۍمٕتۍ لیکھمٕتۍ نوجوان چھِ یا سانہِ پٔرمٕژ لیچھمٕژ کورِ چھِ یا سٲنۍ بے روزگار یوٗتھ چھِ، تِمَن تامَتھ کۄس میسیج چھُو تُہۍ ییٚمہِ سانہِ پروگرام کہِ حوالہٕ تِمَن تامَتھ واتناوٕنۍ یَژھان؟ کانٛہہ تہِ کار حظ چھُنہٕ لۄکُٹ یا بوٚڑ آسان کِہیٖنۍ، ییٚمِس اَندَر will power آسہِ، سُہ ہیٚکہِ کُنہِ تہِ جایہِ پَنُن روزگار کَمٲیِتھ حظ۔ اَہَن حظ۔ اَہَن حظ، اَسہِ چھِ لگ بگ ییٚتہِ HADB یَس منٛز 29 پروجیکٹ حظ۔ تَتھ منٛز ہٮ۪کَن تِم کُنہِ تہِ سکیٖم خٲطرٕ ایپلاے کٔرِتھ حظ، پَنُن روزگار کَمٲیِتھ حظ۔ دوستو، یِم ٲسۍ عامر صٲب، یِم ٲسۍ یَتھ کِسان گَرَس مُتعلِق اَسہِ وَنان زِ یَتھ کِسان گَرَس منٛز کۄس کۄس فیسلٹی چھےٚ زٔمیٖندارَن خٲطرٕ یا کۄس کۄس زانکٲری چھےٚ ییٚتہِ بہم یِوان تھاونہٕ زٔمیٖندارَن، یا یِم تہِ مُختٔلِف سکیٖم چھِ تِمَن مُتعلِق چھےٚ ییٚتہِ زانکٲری دِنہٕ یِوان۔ مگر ضروٗرت چھِ سانٮ۪ن زٔمیٖندارَن یہِ زِ یِمَن پَزِ اَتھ کِسان گَرَس سۭتۍ لیزان تھاوُن تہٕ سکیٖمَن مُتعلِق ییٚتہِ زانکٲری حٲصِل کَرٕنۍ۔ نہ صرف سکیٖمَن مُتعلِق، بلکہِ یُس زَن یِمَن فصلِ پیداوار چھُ پَنُن آسان، تَتھ منٛز تہِ ہیٚکہِ ہُرٮ۪ر سَپدِتھ، تِکیٛازِ تِمَن کِسان گَرَن منٛز چھِ اَمِکۍ مٲہِر ییٚتہِ آسان۔ ناظرین، کسان خدمت گھر قٲیِم کرنہٕ سۭتۍ کوتاہ فٲیدٕ چھُ اتھ علاقس سۭتۍ تعلق تھاون والٮ۪ن زمیٖندارن تہٕ بے روزگار نوجوانن واتان؟ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران کیٛاہ ووٚن کینٛژو زمیٖندارو اتھ مُتعلق؟ ؤلِو بوزو۔ تۄہہِ وٕچھِو زِ کِتھ پٲٹھۍ چھِ عامر صٲب وِزِ وِزِ زانکٲری زٔمیٖندارن تام واتناوان تہٕ تِمن تام ہر اکھ فیسلٹی واتناوان۔ ؤلِو زانو زٔمیٖندار طبقس نِش کہِ کۭتیاہ مطمئن چھِ تِم، کوتاہ فٲیدٕ چھُ تِمن ییٚمہِ کِسان گرٕ سۭتۍ واتان۔ اَمہِ سۭتۍ چھِ اَسہِ یِوان سہوٗلیت، اگر اَسہِ کُنہِ ساتہٕ 4 بَجہِ تہِ آسہِ چیٖز ضوٚرَتھ یا صُبحٲے 8 بَجہِ تہِ آسہِ چیٖز ضوٚرَتھ، چھِ آسان مُہیا تَمہِ ساتہٕ اَسہِ یَژھان۔ یا بیٲلۍ چھِ یِوان، سبزی بیٲلۍ چھِ یِوان، یا باغہٕ دَوا چھِ، یا کھاد چھِ، تہٕ اَسہِ چھُ کُنہِ تہِ ساتہٕ ہٮ۪کو أسۍ ڈورِ منٛز تہِ چھِ کھَسان، ییٚتہِ چھِ واتان، ییٚتہِ چھِ اَسہِ مُہیا آسان۔ تَمہِ سۭتۍ اَسہِ سہوٗلیت، اَسہِ چھُنہٕ پٮ۪وان ییٚتہِ پٮ۪ٹھ بانڈی پورہ گژھُن کِہیٖنۍ، نہ نٲدِہل گژھُن، پٮ۪وان چھُنہٕ اَسہِ گژھُن کِہیٖنۍ۔ اَسہِ چھُ وٕنکیٚنَس، اَسہِ باسان سیوٚد چھُ اَسہِ گَرَس منٛز یہِ سٹور کٔرِتھ چیٖز۔ مین چیٖز چھِ، اَسہِ اوس پٮ۪وان بانڈی پورہ واتُن، یا اوس اَسہِ چِٹھے بانڈے پٮ۪وان واتُن، اَسہِ اوس دۄہ پھُٹان تور۔ اَسہِ چھُ وٕنکیٚنَس سورُے کینٛہہ ایویلیبٕل ییٚتی۔ گورمٮ۪نٛٹ سکیٖمٕز چھِ اَسہِ، تِم تہِ چھِ ییٚتی ایویلیبٕل، بیول آسہِ، کھاد آسہِ، اَسہِ چھِ سورُے کینٛہہ بَنان ییٚتی حظ۔ اَتھ منٛز میلہِ اَسہِ واریاہ سٮ۪ٹھاہ فٲیدٕ، کیٛازِکہِ اَمہِ سۭتۍ چھِ یُس فارمَرَس تہٕ بیٚیہِ ایٚگرِکَلچَر ڈِپارٹمٮ۪نٛٹَس یا یَتھ ڈِپارٹمٮ۪نٛٹَس درمیان یُس گیپ اوس، سُہ گوٚو فُلفِل۔ اَمہِ سۭتۍ گژھِ سٲنۍ اِکانمی یُس چھِ آل اوٚوَر J&K، اَتھ میلہِ اَکھ واریاہ اَصٕل بوٗسٹ میلہِ اَمہِ سۭتۍ۔ مطلب، اَمہِ برونٛٹھ ٲس، مطلب، اَسہِ اوس واریاہ، مطلب، دوٗر پٮ۪وان گژھُن، مطلب، ییٚتہِ پٮ۪ٹھ بانڈی پورہ، پَتہٕ اوس اَسہِ پٮ۪وان یہِ فارم رِسیٖو کَرُن یا حٲصِل، مطلب، اَمہِ خٲطرٕ ایپلاے کَرُن۔ وۄنۍ چھِ اَسہِ ییٚتی نزدیٖک، وۄنۍ ہٮ۪کو أسۍ فونَس پٮ۪ٹھ تہِ، یوٗت فیسَلٹی چھِ اَسہِ، چھِ کِسان خدمت گَر ایپ، ییٖژ فیسَلٹی چھِ LG گورمٮ۪نٛٹَن پرٛووایڈ کٔرمٕژ کہِ أسۍ ہٮ۪کو پنٛنہِ فون پٮ۪ٹھ پانَے فارم بٔرِتھ تہٕ ایپلاے کٔرِتھ حظ۔ وِزِ وِزِ یِم گورمٮ۪نٛٹٕچ سکیٖم، سرکارٕچ سکیٖم چھِ یِوان، تِمن ہُنٛد مُدا مقصد چھُ یُتُے آسان کہِ یُس سون بے روزگار یوٗتھ چھُ، تِم یِن برونٛہہ کُن تہٕ تُلن یِمن سکیٖمن ہُنٛد فٲیدٕ تہٕ کٔرِن پنُن روزگار حٲصِل۔ ناظرین، مصنوعی کھادن ہٕنٛدِ مُضِر اثراتو نِش بچنہٕ باپتھ چھُ ؤرمہِ کمپوسٹ کھاد اکھ بہتریٖن مُتبٲدِل، ییٚمہِ سۭتۍ نہ صرف سون اوٚنٛد پوٚک ماحول صاف روزنس منٛز مدد چھُ میلان، بلکہِ چھُ پٲداوارس منٛز تہِ ہُرٮ۪ر سپدان۔ اتھ سلسلس منٛز چھُ محکمہ زراعتُک سویل کنزرویشن شعبہٕ Alternative Agricultural Systems for Sustainability programmes تحت زمیٖندارن علاوٕ تعلیٖم یافتہٕ بے روزگار نوجوانن تجٲرتی سطحس پٮ۪ٹھ گرکُلی کھاد تیار کرنہٕ باپتھ ؤرمہِ کمپوسٹ یونٹ فراہم کران۔ حالٕے کوٚر سٲنۍ کرشی درشن ٹیٖمن ضلع بانڈی پورہ کِس آری گام علاقُک دورٕ، ییٚتہِ اَسہِ أکِس دوستس سۭتۍ مُلاقات سپُد، ییٚمۍ محکمہ ایگریکلچر کہِ سویل کنزرویشن شعبہٕ کہِ مدتہٕ سۭتۍ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرامس تحت اکھ ؤرمہِ کمپوسٹ یونٹ قٲیِم چھُ کوٚرمُت تہٕ چھُ اَمہِ پٮ۪ٹھ پنُن روزگار کماوان۔ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران کوٗتاہ مطمئن چھُ یہِ، یہِ کار اپنٲیِتھ، ؤلِو بوزو۔ دوستو، یِتھ پٲٹھۍ تُہۍ یہِ کتھ بخوٗبی زانان چھِو زِ سون کرشی درشن ٹیٖم چھُ جایہِ جایہِ گژھان، گامہٕ گامہٕ گژھان۔ پوٚز، آز چھُ سون کرشی درشن ٹیٖم کھوٚتمُت بنڈپوٗرۍ ضلعس اندر۔ تہٕ اگر أسۍ ییٚمہِ بنڈپوٗرۍ ضلعٕچ کتھ کرو، قۄدرتن چھُ یہِ اکھ سُہ ضلعہٕ بنوومُت یُس سٮ۪ٹھٕے خوٗبصوٗرت چھُ۔ تہٕ ییٚتَس أسۍ وٕنکیٚنَس کھڑا چھِ، یَتھ چھِ وَنان چھپرن ٲرۍ گام۔ تہٕ ییٚتھۍ گامَس اندر چھُ أکۍ سٲنۍ دوستن ییٚتنَس ترٛوومُت اکھ ؤرمہِ کمپوسٹ یوٗنِٹ، یِم ییٚتہِ سۄ کھاد بناوان چھِ، یَتھ أسۍ کمپوسٹ کھاد وَنان چھِ۔ تہٕ یِمن نِش زانو أسۍ یہِ زِ یِمن کوتاہ کال گوٚو یہِ یوٗنِٹ ترٛٲومٕتِس۔ پوٚز، محکمہ ایگریکلچرن چھُ یِمن اتھ منٛز مدد کوٚرمُت HADP سکیٖمہِ تحت۔ تہٕ ییٚتَس یِم زن سٲنۍ زمیٖندار یتھ علاقس سۭتۍ وابستہٕ چھِ، تِم چھِ یِمنٕے نِش یہِ کمپوسٹ حٲصِل کران تہٕ پننٮ۪ن فصلاتن اندر ترٛاوان، پننِس زمیٖنس اندر ترٛاوان، ییٚمہِ سۭتۍ تِمن سُہ فصل سٮ۪ٹھاہ ہَیَر چھِ تتھ فصلس یِوان۔ تہٕ دٔپِو یی زِ جان فٲیدٕ چھُکھ یِوان۔ تہٕ یِمن سۭتۍ کرو أسۍ کتھ، یِہُنٛد ناو چھُ خان ولی محمد گوجری صٲب۔ یِمن سۭتۍ کرو أسۍ یِہوٚے کتھ زِ یِمن کوتاہ کال گوٚو یہِ ترٛٲومٕتۍ تہٕ بڑِ پایہِ کیٛاہ صورت حال چھِ ییٚمہِ یوٗنٹٕچ، یہِ سورُے زانو أسۍ یِمنٕے نِش۔ خان صاحب، ہمیں یہ بتائیں، جو یہ یونٹ آپ نے یہاں لگایا ہے، تو کتنا ٹائم ہو گیا اس کو؟ 2022 سے میں اس کام سے جڑا ہوں، جبکہ میں باہر زمین میں ایسی طرح میں کرتا تھا، تھوڑا ایک مجھے ورمی کمپوسٹ ایگری ہارٹیکلچر والوں نے دیا تھا، تو اس کے ساتھ کرتا، مجھے بڑی شوق تھی اس چیز کی۔ تو لیکن میری مجبوریاں بھی تھی، تو میرا کام اچھا نہیں چل رہا تھا۔ صحیح۔ تو شکر اللہ کا، اللہ کا شکر کہ پھر میرا کانٹیکٹ ایک باہر بندے سے ہو گیا، ہماچل کے سے۔ تو یہاں مجھے نہ ورمز اچھے ملے اور نہ مجھے گائیڈ اچھا ہوا۔ تو جب اس سے کانٹیکٹ ہوا آن لائن ہی، تو اس کے ساتھ فون شون پہ بات ہوئی، تو اس سے مال میں نے منگوایا۔ تو مجھے بڑی بڑی دشواریاں آئیں۔ تو پھر مجھے ایسا مسئلہ ہوا کہ یہاں سے میں چھوٹا ہاتھی لے کے اس کے گھر گیا اونا میں، وہاں سے میں نے مال لایا۔ تو شکر اللہ کا، مال سے میں نے کام خود کو بھی کیا اور مال میں نے ادھر ادھر باقی لوگوں کو بھی دیا، جس سے مجھے اچھا بینیفٹ بنا۔ تو پھر شکر اللہ کا، پچھلے سال ہمارا ایگریکلچر ڈپارٹمنٹ ہے جو، اس کے خاص کر ہمارے یہاں امتیاز صاحب ہیں یا ہمارے شرف الدین صاحب ہیں، انہوں نے مجھے گائیڈ کیا کہ ایسے ایسے آپ کو HADP میں آپ اپلائی کرو تو ہم آپ کو بڑا کمرشل یونٹ دے دیں گے۔ تو پھر اپلائی کیا تو میرا یہ یونٹ سینکشن ہو گیا۔ تو پھر انہوں نے بہت جانی مالی میرے ساتھ تعاون دیا۔ تو شکر اللہ کا، میں آپ بھی کام کرتا ہوں اور میرے ساتھ چار پانچ بندے اور بھی کام کر رہے ہیں۔ تو کم سے کم میں نے آج تک 300 کوئنٹل میں نے مال فروخت کر دیا ہے، ساتھ میں ورمز بھی دیتا ہوں، شکر اللہ کا۔ تو اور میں جو میرا مال ہے، میں نے فیس بک پہ ڈالا ہوا ہے، مجھے کسٹمر دور دور سے آتے ہیں۔ اپنے ہمارا ڈسٹرکٹ بانڈی پورہ یا بارہمولہ اس چیز سے بالکل ابھی بے خبر ہی ہے۔ کم قلیل مان ایک مان 5% لوگ ہیں جن کو پتہ ہے اس چیز کا، ورنہ پتہ اس چیز کا۔ ساؤتھ کے لوگ میرے پاس آتے ہیں مال۔ خان صٲب، اَسہِ ؤنۍ تو، چوٗنٛکہِ تۄہہِ فرمووُ زِ مےٚ ہسا کوٚر یَتھ منٛز مٲلی مدد محکمہ ایگریکلچرن، تہٕ کۭژاہ سبسڈی کٔرو تِمو تۄہہِ فراہم؟ تہٕ بیٚیہِ ؤنۍ تو، یُس زَن ییٚمہِ یوٗنٹُک کاسٹ کوٗتاہ گوٚو؟ کاسٹ حظ گوٚو کم سے کم، مےٚ گٔے کم سے کم پَنُن 4 لَچھ۔ 4 لَچھ رۄپیہِ، اَہَن حظ۔ 7 لَچھ دِتو یِمو کم سے کم، مگر مےٚ کوٚر اَتھ زیادٕ محنت پانہٕ، نَتہٕ اوس یہِ 14 لَچھ رۄپیہِ اَتھ پروجیکٹ، مگر مےٚ گٔے 4 لَچھ، کیٛازِ بہٕ اوسُکھ پانہٕ محنت کران اَتھ سۭتۍ۔ تہٕ یوٚتامَتھ زَن تہٕ کیپیسٹی ہُنٛد تعلُق، تہٕ کۭتیٛاہ بیگ چھِو تُہۍ ییٚمہِ منٛز کَڑان؟ کۭژاہ کیپیسٹی چھِ یَتھ منٛز؟ یہِ اوس تہِ کوٚڑ مےٚ کم سے کم وٕنہِ تامَتھ 500-600 بیگ۔ اَمہِ برٛونٛہہ اوس بہٕ یِتھَے پٲٹھۍ کَڑان نیٚبرِم مان، بہٕ اوسُکھ یِتھَے پٲٹھۍ کھاہ منٛز کَران، یا مےٚ اوس کَمے شَڈ، بہٕ اوسُکھ مان 300 کویِنٹَل، 200 کویِنٹَل یِتھ پٲٹھۍ اوس تُلان۔ مےٚ کوٚر زبردست اَتھ پٮ۪ٹھ فٲیدٕ، شُکُر خۄدایَس۔ مےٚ چھِ بَچہٕ اَکھ وٕنکیٚنَس MBBS کَران، مگر یِمَنٕے پونٛسَن پٮ۪ٹھ۔ بیٛاکھ چھِ کَران اَتھ UPS خٲطرٕ کوچِنٛگ تہٕ یِمَنٕے پونٛسَن پٮ۪ٹھ، شُکُر خۄدایَس۔ بہٕ چھُس سونٛچان کہِ پرٛٮ۪تھ أکِس سوزِ خۄدا یِہوٚے حق حلال کار۔ تہٕ وٕنکیٚنَس کیٛاہ صوٗرت حال چھِ ییٚمہِ تُہٕنٛدِ یوٗنٹٕچ؟ شُکُر خۄدایَس اَصٕل۔ البتہ بہٕ چھُس تمام لِکھا پڑھا نوجوانَن یی وَنان کہِ نوکرِیَن پَتہٕ ما گٔژھِو، تہٕ یہِ کٲم چھِ واریاہ اَصٕل۔ یُس تہِ یی ہیٚچھنہٕ خٲطرٕ، بہٕ چھُکھ تیار، بہٕ ہاوو پَنُن یُس آسہِ کَلچَر تِم تہِ دِمہٕ، مگر البتہ کٲم کَرَن۔ تہٕ کوٗتاہ کال گوٚو یَتھ چَلان؟ مےٚ گٔے 2022 پٮ۪ٹھ حظ بہٕ کران اَتھ پٮ۪ٹھ، 2022 پٮ۪ٹھ گوٚو اَصلی مےٚ کران۔ اہن حظ، آ، 22 پٮ۪ٹھ حظ بہٕ کران۔ اچھا۔ اہن حظ، آ، 22 پٮ۪ٹھ۔ تہٕ ییٚمہِ ساتہٕ أسۍ ییٚمہِ یوٗنٹہِ حوالہٕ کَتھ کَرو، محکمہ ایگریکلچرن کوٚرنو تۄہہِ یَتھ منٛز، وٕنکیٚس چھُو تُہۍ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا، وٕنکیٚنَس چھُو تُہۍ فرمان ٲسِو زِ 300 بیگٕس ہسا کٔڑۍ مےٚ، تہٕ یۄس زَن تہٕ کیمیٲوی کھاد چھےٚ تہٕ یۄس زَن یہِ ؤرمہِ کمپوسٹ چھُ، اَتھ تہٕ ہُتھ کیٛاہ چھُ فرق؟ اَتھ حظ آیہِ واریاہ دوٗر دوٗر پٮ۪ٹھ لوٗکھ دَپان کہِ اَسہِ ہسا چھِ ہُہ کھاد أسۍ ترٛاوو نہٕ باغن کِہیٖنۍ تہِ نہٕ۔ اگر مان اَسہِ ؤرمی کمپوسٹ چھِ نیٚبرٕ تہِ اَنان لُکھ، مےٚ چھِ شُپین پٮ۪ٹھ چھِ یِوان لُکھ، شُپین پٮ۪ٹھ چھِ یِوان لُکھ، تِم چھِ 150 رۄپیہِ تِمن لگان گاڑِ کِراے أکِس بیگس۔ یُس تۄہہِ یہِ را مٹیٖریل ییٚمہِ خٲطرٕ گژھِ آسُن، سُہ کَتہِ چھُو تُہۍ اَنان؟ بہٕ، شُکُر خۄدایَس، مےٚ اوس پَنُن تہِ تہٕ البتہ بہٕ چھُس اورٕ یورٕ تہِ ہٮ۪وان، مٔلۍ تہِ اَنان، اَہَن حظ آ۔ اَتھ چھُو تُہۍ زیادٕ تر کاو ڈنٛگ ترٛاوان؟ اَہَن حظ آ، بیٚیہِ چھِ کاو ڈنٛگٕے آسان، بیٚیہِ چھِنہٕ اَتھ کِہیٖنۍ یوٗز کران أسۍ۔ تہٕ پانَس چھا گاو پاو؟ پانَس تہِ چھِ شُکُر خۄدایَس، مےٚ چھِ بٲیَن تہِ، پانَس تہِ، تہٕ شُکُر خۄدایَس۔ اورٕ تہِ چھُو اَنان؟ اَہَن حظ آ، بِلکُل، مٔلۍ تہِ ہٮ۪وان۔ زٔمیٖن کوتاہ چھُو تۄہہِ؟ زٔمیٖن چھِ شُکُر خۄدایَس 4-5 کنال حظ چھِ، 5، اَہَن حظ آ، شُکُر خۄدایَس۔ یِہوٚے کھاد، یِہوٚے ؤرمی کمپوسٹ چھُو کران استعمال؟ بِلکُل سر، بِلکُل سر، یِہوٚے حظ کران کُلٮ۪ن۔ ییٚمہِ ساتہٕ تۄہہِ کاو ڈنٛگ نۄمن، یِم زَن تۄہہِ ییٚتہِ بنٲومٕتۍ چھُو، الگ الگ خانہٕ چھُو تۄہہِ ییٚتہِ، تہٕ پَتہٕ کیٛاہ پرٛوسیس چھُو تُہۍ اَتھ کاو ڈنٛگَس کران؟ کاو ڈنٛگ أسۍ ترٛوو، مان کم سے کم را مٹیٖریل گژھِ آسُن 2 رٮ۪تَن ہُنٛد، کم سے کم 2 رٮ۪تھ چھِ أکسٕے منٛز، فرض کرو یہِ چھِ یہِ ترٛوومُت اَسہِ، یہِ ترٛاوو أسۍ 2 رٮ۪تھ الگ أکِس خانَس منٛز، پَتہٕ یہِ دِمو پھِر بیٚکِس منٛز، پَتہٕ ترٛاوو أسۍ اَتھ پٮ۪ٹھ ؤرمہٕ، پَتہٕ دِمو پٮ۪ٹھ بورِ وورِ، پَتہٕ گٔے اَتھ آب لوا لوا دیُن منٛز تہٕ تِم چھِ اَصٕل پرٛوڈَکشَن کران پَتہٕ تِم ؤرمٕز تہٕ اَتھ چھِ مان 2 رٮ۪تھ 2.5 رٮ۪تھ تہِ ہٮ۪کان لٔگِتھ أسۍ۔ تیار گژھنَس لگان 2.5 رٮ۪تھ۔ بِلکُل سر، بِلکُل سر۔ یِم زَن تُہۍ ؤرمٕز اَنان چھِو، یِم چھِ خاص ؤرمہٕ آسان، یِم کَتہِ چھِو تُہۍ اَنان؟ مےٚ چھِ ہِماچل پٮ۪ٹھ اوٚنمُت حظ، ہِماچل اوٗنا پٮ۪ٹھ اوس اوٚنمُت، ہِماچل اوٗنا گوٚوُس بہٕ ییٚتہِ پٮ۪ٹھ۔ ییٚتہِ تہِ اوس بَناوان، مگر تِم اوس زیادٕ کاسٹ وَنان۔ اَکھ چھُو تُہۍ پانہٕ ییٚمہِ پٮ۪ٹھ روزگار حٲصِل کران، تہٕ بیٚیہِ کٔژ نفر چھِو پانَس سۭتۍ؟ 3-4 نفر آسان مےٚ لگاتار آسان، 3-4 نفر آسان مےٚ، اَہَن حظ۔ کۭتیٛاہ نۄم خانہٕ چھِو تۄہہِ یَتھ بَنٲومٕتۍ؟ اَتھ اوس ییٚمۍ ووٚنمُت زٕ خانہٕ، نہ، 20 خانہٕ، 20 خانہٕ۔ 20 چھِ تہٕ بیٚیہِ اَمہِ علاوٕ تہِ چھِ۔ تہٕ وۄنۍ اگر أسۍ آمدنی ہٕنٛز ذِکِر کرو، چوٗنٛکہِ تۄہہِ چھُو ییٚمہِ پٮ۪ٹھ باضٲبطہٕ وۄنۍ روزگار میلان، ڈپارٹمنٹن کوٚرنو یَتھ منٛز مدد، ٹیکنیکل گایڈنس کوٚرنو تِمو فراہم، تہٕ کۭژاہ آمدنی چھِ ییٚمہِ پٮ۪ٹھ تۄہہِ ؤریَس اندر حٲصِل سپدان؟ شُکُر خۄدایَس، مےٚ کِنۍ گژھن لگ بگ 5-6 لَچھ علاوٕے گژھن اِنشاء اللہ۔ علاوٕے گژھِ اِنشاء اللہ۔ کیٛازِ اَتھ خرچہٕ کوتاہ چھُ یِوان اَتھ پٮ۪ٹھ؟ خرچہٕ تَمہِ حسابَن چھُنہٕ خرچہٕ یِوان کِہیٖنۍ، یوٗتاہ اَتھ آمدن چھِ۔ شُکُر خۄدایَس۔ اَتھ چھُ فٲیدَے فٲیدٕ۔ فٲیدَے فٲیدٕ۔ مگر اَکھ چیٖز چھِ کہِ اَتھ چھِ برداشت کران۔ اَتھ چھِنہ، یُس نوٚو پوٗ چھِ، اَتھ چھِنہٕ مُشکَس گژھان۔ کینٛہہ۔ اَتھ چھِ مُشِک یِوان، اَتھ چھِ یہِ کہِ، اَہَن حظ، آ۔ کَمہِ کَمہِ چیٖزُک چھُ خاص خیال پٮ۪وان تھاوُن تاکہِ سون یُس یہِ ؤرمہِ کمپوسٹ یوٗنِٹ چھُ، یہِ ہسا گوٚژھ کامیاب روزُن؟ اِنشاء اللہ، اَتھ چھِ گۄڈے تھاوُن خیال اَکھ چیٖز کہِ را مٹیٖریل گژھِ اَصٕل آسُن۔ بیٛاکھ چیٖز چھِ کہِ یُس أرتھ ؤرٕم، یہِ گژھِ اَصٕل آسُن، یہِ گژھِ نہٕ بیکار آسُن کِہیٖنۍ تہِ نہٕ۔ پَتہٕ گوٚو بیٛاکھ مسلہٕ چیٖز کہِ اَتھ گژھِ آب ٹایمَن ٹایمَن پٮ۪ٹھ میلُن، زیادٕ آب تہِ گژھِ نہٕ لَگُن کِہیٖنۍ تہِ نہٕ، یا تہٕ آب کَم تہِ گژھِ نہٕ زیادٕ لَگُن کِہیٖنۍ تہِ نہٕ۔ اَمہِ سۭتۍ چھِ ہٮ۪کان اَتھ منٛز ڈیمیج تہِ گٔژھِتھ، بیٚیہِ چھِ پَتہٕ تہِ ہٮ۪کان گٔژھِتھ۔ اَہَن حظ، آ۔ اگر أسۍ ییٚمہِ چھپرن کہِ گامٕچ تُہٕنٛز ذِکِر کرو، تہٕ ییٚتِکۍ نۄم زٔمیٖندار چھا یِوان تۄہہِ نِش یہِ کھاد نِنہِ؟ پوٗرٕ خاص چھِنہٕ پَیی کِہیٖنۍ تہِ نہٕ۔ سون ڈِسٹرٛکٹ چھُنہ بانڈی پورہ یا بارہمولہ، اَمہِ چیٖزُک خاص چھِنہٕ اَمہِ چیٖزُک علمِتھ۔ خاص کر اَتھ چھِ زیادٕ تر علمِتھ ساوُتھٕکۍ زیادٕ، تِم گاندربل وغیرہ، تِم اورٕکۍ چھِ زیادٕ چھِ یِوان مےٚ نِش۔ ٲخرس پٮ۪ٹھ کۄس میسیج چھُکھ سانٮ۪ن پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن نوجوانن یا سانٮ۪ن بے روزگار نوجوانن دیُن یژھان ییٚمہِ پننہِ یوٗنِٹ کہِ حوالہٕ؟ بہٕ چھُکھ یہِ وَنان پرٛٮ۪تھ أکِس بٲیِس، یُس تہِ لِکھا پَڑھا چھِ یا یِتھَے پٲٹھۍ چھِ، مان اَصٕل ہُشار چھِ، کہِ سُہ دربٕدر ما پھیرِ سڑکَن پٮ۪ٹھ یا موبایلَن پٮ۪ٹھ یا باقیَن کارَن، گیمَن پٮ۪ٹھ۔ اگر اَتھ کارَس منٛز یِن، اِنشاء اللہ یوٚت تامَتھ آسہِ مےٚ تہِ کَرَن اِنفارم، بہٕ تہِ کَرٕ یِمَن ہیٚلٕپ پرٛٮ۪تھ لحاظ۔ یہِ چھِ واریاہ اَصٕل کار، بیٚیہِ چھِ گَرٕ بِہِتھ، نہ آسی کُن گژھُن، خریٖدار چھِ گَرٕ واتان۔ شُکُر خۄدایَس۔ دوستو، یِم ٲسۍ خان ولی محمد گوجری صٲب، یِم ٲسۍ یہِ وَنان زِ یِمو چھُ ؤرمہِ کمپوز یوٗنِٹ ییٚتہِ ترٛوومُت، سٮ۪ٹھاہ مطمئن تہٕ سٮ۪ٹھاہ خۄش چھِ۔ تہٕ باقٕے دوستن چھِ یِہوٚے گُزٲرِش کران زِ تِم یِیِن سا یَتھ سیکٹرس کُن۔ اکھ ہسا چھُ یہِ پننِسٕے گرس اندر آسان تہٕ بیٚیہِ ہسا چھُ یہِ سُہ کھاد آسان یۄس زٔمیٖن خٲطرٕ سٮ۪ٹھاہ موزوٗن تہٕ موٲفِق چھِ آسان، یۄس سٲنِس زٔمیٖنس زرخیز چھِ ہٮ۪کان بنٲیِتھ۔ ناظرین، یہِ اوس سون أزیُک پروگرام، یتھ منٛز اسہِ تۄہہِ تام زٔمیٖن زراعت تہٕ اتھ سۭتۍ وابستہٕ باقٕے مُنسلک شعبن مُتعلق زانکٲری واتناونٕچ کوٗشش کٔر، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے یا مشورٕ ییٚمہِ پروگرام کہِ حوالہٕ اسہِ تام واتناوُن آسہِ، تُہۍ ہیٚکِو بذریعہ ای میل اسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل چھِ ddksrinagar@gmail.com یا ddksrinagar@yahoo.com۔ ناظرین، وٕنکیٚس ووت ییٚتہِ ییٚمہِ سانہِ پروگرامُک وق ہند۔ دِیِو۔